وٕچھ کیٛاہ چھُ۔ رَبا، او، جبل ؤنۍ ژےٚ، جبل، مۄچہِ پٲٹھۍ چھِ وَنان، جبل دِ۔ گٔے پیوٗرٹٕچ ترٛیش۔ اَتھَس لٔگی ہو۔ تہٕ اَن کینٛہہ شیٚستٕر کھنٛڈا اَکھ۔ کیٛاہ، کینٛژھا مَز؟ اَہَن، اَتہِ کیٛاہ چھُ؟ اَن جلدی، اَن جلدی، ہے، اَن جلدی، ہے۔ شیٚستٕر کھنٛڈ، تارِ کھنٛڈ، تار، تار۔ بہٕ چھُس دَپان، نیٖرِو اورٕ۔ توتہِ گژھِ وٕچھُن نفر 10 شیٚتھ۔ ژےٚ کوتُر نیران منٛزٕ اَتھ؟ نہ، تِمن کَر، تِمن کَر، نہ، اوٗرۍ گژھِ۔ بۄن پَہنَس کٔرۍزٮ۪س۔ نہ، بۄن کوٚت کَرٮ۪س؟ نہ، أمِس چھُ وَنان مےٚ، ژٕ بۄن پَہن بَناوُس۔ ہے، کوٚر وَلہٕ یَپٲرۍ، وَلہٕ یَپٲرۍ، وَلہٕ یہِ آب لاگہِ، وَلہٕ یَپٲرۍ۔ اگر جنٛگ چھُ تیٚلہِ کِہیٖنۍ۔ ہے، تور ہا سوٗز مےٚ جبلہِ نفر۔ ہے، تٔمِس کَتہِ چھُے فون؟ دۄکُر بَنیٛا ییٚتہِ اَسہِ؟ نہ۔ نہ۔ ہے، دۄکُر چھُ بَناوان۔ ہے، دَپان، ہے، ریٖنا، ریٖنا، اَن جلدی تار کَرِ۔ دۄکُر تہٕ سۭتۍ أنۍ یور۔ گیٹ اَژُن نہٕ۔ کَم تہٕ بیٚیہِ جانہٕ۔ دوٚپُس، گیٹ اَژُن نہٕ، چھِ دۄکُر سۭتۍ أنۍ زِ۔ مےٚ کَتہِ چھُے نمبر تَتھ؟ نمبر چھُ۔ ٹایم ٹُو ٹایم چھُ جانُن نمبر أمِس کران۔ یِم چھا پنٛجہِ؟ کوتُر چھُ پنٛجہِ؟ تَتھ آو منٛز أکیٛاہ۔ وٕچھ، یہِ گوٚو اَسہِ نلکَس منٛز کوترٕ سُنٛد پنٛجہِ۔ ہَرٮ۪ن ہُنٛد، کوترَن ہُنٛد۔ زنٛگَن کیٛاہ گوٚو؟ کیٛاہ چونٛچ ہیوٗ؟ ماز آو ووتمُت ژَلہِ۔ وٕچھ، یہِ گٔے کوتَر زنٛگ، کوتَر زنٛگ نلکہٕ منٛز۔ یہِ کیٛاہ؟ کلیر، کلیر، یَپٲرۍ آیا؟ یار، یہِ کیٛاہ چھُ کلیر، یہِ کیٛاہ چھُ؟ اوہ، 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 اوہ۔ یہِ چھُ۔ وٕچھ، یہِ درٛاو اَسہِ نلکہٕ منٛز۔ کیٛاہ چھِ أسۍ چٮ۪وان؟ اَسہِ نا پوٚژھ نہٕ بٮ۪مٲرۍ اَمہِ سۭتۍ۔ ہے، اَتھ ہا چھِ واریاہ مَزٕ، ہیو۔ اَدٕ کیٛاہ؟ یہِ چھِ اَتھ گژھِ تار آسٕنۍ یِتھ کٔنۍ۔ أمِس ووٚن تار، أمۍ ووٚن سیٖکھ ٹوکرٕ۔ تار کَتہِ ٲس تَتہِ؟ اوہ۔ وۄنۍ چھُکھ آمُت اَتہِ، ژٕ چھُکھا وٕچھان؟ کَلہٕ چھُ کیٛاہ؟ کَلہٕ چھُ۔ تُلان۔ یہِ چھُ آسان ڈی سُنٛد نمبر۔ ٹرٛاٹھ مُشُک کوٗتاہ یِوان؟ وَنان سٲلِم ترٛٹھ۔ ریڈر وَنان، مےٚ کوٚرمُت ڈی یَس فون، پَتہٕ نمبر کَتہِ؟ کیُتھ؟ وٕچھِو سا۔ یِم گٔے اَکھ، زٕ۔ کیٛاہ لوٚگ نار؟ ژےٚ کیٛاہ لوٚگ نار؟ یِتھَے گٔے بنٛدٕے۔ نہ، ویٖڈیو ڈِلیٖٹ چھُنہ کٔرِتھ۔ نہ، نہ، یہِ چھُ ٹھیٖک۔ اَتھ اوس نہٕ بَنان دَبٕے۔ رینا، سیُن کیٛاہ چھُ؟ دولۍ کَتھ چھَکھ؟ تُلِو یورٕ یَپٲرۍ سٲری۔ رینا، دولۍ کَتھ چھَکھ؟ ہے، دولۍ کَتھ چھَکھ؟ دولۍ کَتھ؟ ہے، مُشتاق نہِ کورِ، اَمہِ دۄہ دولۍ کَتھ چھَکھ؟ آ، ژھوٚٹ۔ یہِ کیٛاہ درٛاو اَسہِ نلکہٕ منٛز کوتُر؟ آ، درٛاو ٹھوٚپ، یہِ درٛاو کۄکَر تَتھ، ییٚمِس تھاو، ییٚمِس دال لَگان۔ ییٚمِس تھاو تَتہِ کِتھ کٔنۍ دِژٕن نظر۔ تھاو یَتھ پٮ۪ٹھ۔ یہِ درٛاو نلکہٕ منٛز اَسہِ۔ یہِ، آ، تھاو کِتھ کٔنۍ۔ رَنٹوٹ، ژٕ کیٛاہ چھُکھ وَنان؟ دِژٕن نظر۔ یا پھٕٹی یورٕ روزِ جبل ہے۔ ہے، ژٕ دِ زورَس اَتھ، یہِ نہ چھُنہٕ رَتھ توٚت، ژٕ دِ زورَس اَتھ۔ ژٕ دِ زورَس اَتھ، پانہٕ تھاو زیادٕ نہٕ کینٛہہ۔ کَمٕے۔ رَٹھ دِ۔ رَٹھ دِ۔ ترٛاو یَلہٕ۔ نہ۔ ترٛاو یَلہٕ، ترٛاو ژٕ یَلہٕ۔ ترٛاو یَلہٕ۔ یَلہٕ ترٛاو۔ یہِ تھاو أتی، تھاو مٔکِر، کیٛاہ ہا مٔکِر۔ مٔکِر تھاو، ہے، اَتھ تُل ویٖڈیو اَسہِ۔ کیٛاہ دوٚپُس، أسۍ لاگو جٲلۍ اَتھ، کیٛاہ دوٚپُس؟ نہ۔ یہِ کَتہِ چھِ اَسے یوت پَکان یہِ گنٛدگی؟ ہے، یہِ آسہِ سٲلِمَن۔ یہِ گوٚو یورٕ سٲلِمَن۔ کیٛاہ بَلاے بَلاے چھِ اَتھ منٛز، ہے؟ تٔمِس ہا چھِ کوٚت کوٚر۔ آ، یہِ کیٛاہ چھِ؟ یہِ کیٛاہ چھِ؟ یہِ کیٛاہ چھِ؟ سِنۍ پاو، ہا؟ یہِ چھُنہٕ اَکُے ٹٲرٕن کینٛہہ، یہِ درٛاو اَسہِ تقریٖباً پانٛژھ شیٚیہِ لَٹہِ وٕنیُک تام اوترٕ پٮ۪ٹھ۔ پٮ۪وان کَڑُن، رَٹُن یہِ۔ کیٛاہ چھِ نیران نَلکو منٛزٕ؟ کوتَر نیران نَلکو منٛزٕ؟ یہِ چھُ پٔتِم شیٚیِم ٹٲرٕن اَسہِ وٕنیُک تانٮ۪تھ۔ گرا ہٲر، گرا کوتَر۔ وٕچھ حظ، کیٛاہ چھِ نیران نَلکو منٛزٕ؟ اَکھ کوٚڑ اوترٕ، اَکھ کوٚڑ آز۔ اَتھ ہا گٔے جٲلۍ یِوان دِنۍ۔ یہِ آب پیٚیہِ تہٕ گٲنٛٹہٕ زٕ گٲنٛٹہٕ علاوٕ، یوٚتام یہِ نَلکہٕ کَڑٕ چھَلو۔ واریاہ کال گوٚمُت۔ ہے، یَتھ اوترٕ تہِ آو، اوترٕ تہِ کوٚڑُس اَکھ۔ ہے، ہفتس منٛز پٮ۪وان دۄیہِ پھِرِ کھنُن۔ سُہ ؤسِتھ۔ وٕچھ یہِ، ژوٗرِ ژوٗرِ پَکان۔ واریاہ کال۔ تہٕ یَتھ آسہٕ نہٕ حظ کَم منٛز اَتھ پایپہِ یِمہٕ۔ واریاہ آیہِ۔ مگر أمِس لوٚگ یوٗت کال اَتہِ گَرِ پٮ۪ٹھ یِنَس یور۔ گَرِ چھَنہٕ یہِ۔ اَدٕ؟ دوٚپ بہٕ چھُس یَپٲرۍ، بہٕ یِمہٕ بۄن۔ ووٚن نا سانہِ نایہِ، دوٚپُن، نَتہٕ اَنہٕ ہا بہٕ سۭتی۔ یہِ چھُ تارزوٗ آستان محلہ، درنمل روڈ۔